السلام علیکم دوستو، امید چھِ سٲری آسن ٹھیٖک پٲٹھۍ، اصل پٲٹھۍ۔ دوستو، تۄہہِ آسیو صُبح پٮ۪ٹھ اکھ شاکنگ نیوز بوٗزمُت، یُس زن ڈسٹرکٹ کۄلگامہِ پٮ۪ٹھ ٲس یِوان، ییٚتہِ زن اکھ دردناک حٲدثہٕ پیش آو اور یتھ حٲدثس منٛز دۄن باین ہٕنٛز ڈیتھ گٔے۔ دوستو، تۄہہِ گژھیو یہِ بوٗزِتھ شاک کہِ یُس زن بوٚڑ بوے چھُ، تٔمِس چھُ ٹوٹل 1.5 ؤری گوٚمُت خانٛدر کٔرمٕتِس۔ اور دوستو، یُس زن لۄکُٹ بوے چھُ، تٔمِس چھِ راتھ ٲسمٕژ اینگیجمنٹ۔ دوستو، یہِ چھِ وٕنکیٚن واریاہ بٔڑ دُکھد خبر، یۄس زن ڈسٹرکٹ کۄلگامہِ پٮ۪ٹھ چھِ یِوان۔ تۄہہِ برونٛہہ کَنہِ کرن بہٕ یہِ ویڈیو کلپ پلے۔ ویڈیو پلے کرنہٕ برونٛٹھ اگر چینلہِ پٮ۪ٹھ نٔے چھِو، چینل تھٲیزیو ضروٗر سبسکرائب کٔرِتھ۔ چلو دوستو، وٕچھِو تُہۍ گۄڈٕ یہِ ویڈیو۔ أکِس اوس ناو عادل احمد ڈار، یہِ اوس لۄکُٹ بوے، دوٚیمِس اوس شبیر احمد ڈار، چھِ یِم نیٚچی دۄشوے منظور احمد ڈارٕے۔ تہٕ ییٚتہِ حظ سرینگرٕ گاسہٕ لونان، کھٔسی لونان، اور یِم ٲسۍ کھٔتمٕتۍ گرٕ۔ یُس یہِ عادل احمد ڈار اوس، أمِس ٲس راتھ پٔژھِل، أمِس ٲس راتھ نِشٲنۍ، أمۍ سُنٛد نِکاح تہِ گوٚو راتھ۔ تہٕ یُس بیٛاکھ بوٚڑ بوے چھُ جناب، أمِس حظ چھُ پٔتمہِ 1.5 ؤری برونٛٹھ خانٛدر گوٚمُت، اکھ بچہِ چھُ أمِس۔ تہٕ أمِس شاید نِکہٕ چھُ سا کِنہٕ بٔچی اکھ چھِ أمِس حظ۔ آ جناب، مےٚ اوس یِمن سۭتۍ یار دوستی، کیٛازِ بہٕ تہِ اوسُس اکہِ ؤری یِمن سۭتۍ گوٚمُت کھٔسی لوننہِ، مےٚ تہِ دِتۍ یِمن سۭتۍ حظ اکھ رٮ۪تھ۔ بہٕ زانکھ یِم عادل تہٕ شبیر، یِم ٲسۍ مان ژٕ کماوان کُل گرس منٛز، یِمے زٕ، یِمے ٲسۍ گرٕ پکناوان۔ یہِ گٔے تاپہٕ مٔنٛزۍ ترٛٹھ، یہِ پیٚیہِ سیوٚد وٕنکیٚس حظ یتھ ریٚشپوٗرِس تاپہٕ مٔنٛزۍ ترٛٹھ۔ آز باسیو تاپہٕ مٔنٛزۍ ترٛٹھ کیٛاہ چھِ۔ تُہۍ وٕچھِو ساروٕے کُن، سٲری چھِ وٕنکیٚس یِہِنٛدۍ أسۍ چھِ نم گٔمٕتۍ، سٲری چھِ پریشان۔ یہِ اوس نہٕ مُمکِنٕے باسان، صُبحسٕے صُبحسٕے بوٗز یہِ بُرٕ خبر، سارنٕے چھُ موٗڈ آف۔ تُہۍ وٕچھتو کانٛہہ چھُنہٕ خۄش، سٲری چھِ وٕنکیٚس ودان، سارنٕے ہٕنٛدٮ۪ن أچھن پٮ۪ٹھ چھُ اوٚش۔ أمِس عادل صٲبَس آسہِ پٔژھِل کٔرمٕژ، تٔمِس کٔر نِکاح۔ اور یِہوٚے قرض ما آسٮ۪س وٕنہِ کینٛہہ۔ أمۍ قرضن ما تُل ییٚتہِ صُبحٲے۔ دوٚپنَس، "وَلہٕ باے، ژےٚ چھے قرض، بہٕ نِمَتھ ژٕ۔" مگر یَتھ چھُس نہٕ پَتہ، أمِس ما آسہِ مَلکُل قیوٗمَس نِش پرٛارُن۔ اور یِم گٔے دۄنوَے بٲے تَتھ ٹرٛکَس تَل۔ کیٛاہ قیامت گٔے یَتھ سٲلِم۔ وٕنکیٚن چھُ قیامتُک منظر چلان، مگر تُہۍ وٕچھِو یِہنٛدِ گرٕچ حالات کیٛاہ چھِ۔ یِمن چھِ خام مکان بنٲیِتھ بِچارٮ۪ن، تَتھ تہِ چھَنہٕ پیٚٹھمِس پۄہرَس دارے وٕنہِ لٲگِتھ کِہیٖنۍ۔ اور تِمے زٕ ٲسۍ یِمن زینن وٲلۍ۔ أسۍ چھِ ایڈمِنِسٹریشنس یِہوٚے گُزٲرِش کران، برایہِ مہربٲنی کٔرِتھ اَتھ حٲدثس منٛز یِم بارٕنۍ زٕ شہیٖد گٔے، یِمن کٔرۍتو بھرپوٗر مدد۔ یِم پیٚیہِ بِچٲرۍ پتھر بسترس پٮ۪ٹھ، أسۍ چھِنہٕ ہٮ۪کان کتھٕے کٔرِتھ، کیٛازِ ییٖتیٛاہ گٔے أسۍ یہِ علاقٕکۍ دم پھٔٹۍ۔ LG منوجس کران گُزٲرِش کہِ یِمن کٔرۍتو بھرپوٗر تعاوُن، تاکہِ چلو دوستو، وٕچھ تۄہہِ یہِ ویڈیو کلپ۔ یِمن دۄن باین ہٕنٛدِ خٲطرٕ کٔرۍزیو دُعا، اللہ تعالیٰ کٔرِن یِمن جنت الفردوس عطا اور یِہنٛدٮ۪ن گرِکٮ۪ن کٔرِن صبر و جمیل عطا۔ أزیُک ویڈیو اوس یُتُے، مِلو کُنہِ نٔیِس ویڈیوس منٛز، توٚتام تھٲیزیو پنُن خیال۔ خدا حافظ۔